السلام علیکم۔ ٹاٹھیو بچو، راتھ پرنو مےٚ بدنٕچ صفٲیی، یُس ترٛیٚیِمہِ جمٲژ ہٕنٛز کٲشرٕچ اکھ لیسن اکھ چھِ، سبق اکھ چھِ۔ آز روٗدۍ اَسہِ پتہٕ اَمِکۍ سوال کینٛہہ کرٕنۍ۔ یِم کٔرۍ مےٚ یَتھ کِتابہِ پٮ۪ٹھَے تہٕ تُہۍ تہِ وٕچھِو تہٕ لیکھِو پتہٕ پنٛنٮ۪ن کاپین پٮ۪ٹھ۔ گۄڈٕنٮ۪تھ چھِ پٔرِو تہٕ لیکھِو۔ اورٕ تہٕ یور، جراثیٖم، خۄردٕبیٖن، مِسواک، نِکۍ نِکۍ۔ پَتہٕ چھِ لیکھِو تہٕ یاد کٔرِو۔ ژٔنٛدٕروار، بوموار، بودوار، برٛٮ۪سوار، جُمعہ، بَٹوار، آتھوار۔ پَتہٕ چھِ جواب لیکھِو۔ گۄڈٕنیُک چھُ، بدن کیٛازِ پَزِ صاف تھاوُن؟ اَسہِ کیٛازِ پَزِ پَنُن بدن صاف تھاوُن؟ تِکیٛازِ نَتہٕ ہٮ۪کو أسۍ بٮ۪مار گٔژھِتھ۔ پَتہٕ چھِ دوٚیِم سوال، خۄردٕبیٖنہِ سۭتۍ کیٛاہ چھِ بوزنہٕ یِوان؟ خۄردٕبیٖنہِ سۭتۍ کیٛاہ چھِ بوزنہٕ یِوان؟ نِکۍ نِکۍ کیٚمۍ بوزنہٕ یِوان۔ نِکۍ نِکۍ کیٚمۍ چھِ بوزنہٕ یِوان۔ پَتہٕ چھِ بیٛاکھ سوال، جراثیٖم کیٛاہ گوٚو؟ دَپان، جراثیٖم کیٛاہ گوٚو؟ نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ جراثیٖم وَنان۔ پَتہٕ چھِ بیٛاکھ اَکھ سوال، جراثیٖم کَتھ منٛز چھِ زٮ۪وان؟ کَتھ منٛز چھِ جراثیٖم زٮ۪وان؟ اگر بدنَس مَل آسہِ، تَتھ منٛز چھِ جراثیٖم زٮ۪وان۔ پَتہٕ چھِ رٕتۍ شُرۍ کَمہِ چیٖزُک خیال چھِ تھاوان؟ رٕتۍ شُرۍ چھِ صاف صفٲیی ہُنٛد خیال تھاوان۔ پَتہٕ چھِ خٲلی جاے بٔرِو۔ گۄڈٕنٮ۪تھ چھِ، اسلم چھِ بُرشہِ سۭتۍ ڈیش ڈیش صاف کران۔ کیٛاہ چھِ بُرشہِ سۭتۍ صاف کران؟ دَنٛد چھِ صاف کران بُرشہِ سۭتۍ۔ پَتہٕ چھِ، اسلم چھِ پرٛٮ۪تھ ہفتہٕ، کیٛاہ چھِ پرٛٮ۪تھ ہفتہٕ کاسان؟ مَس ما ہٮ۪کو پرٛٮ۪تھ ہفتہٕ کٲسِتھ؟ دٲر تہِ ہٮ۪کو نہٕ پرٛٮ۪تھ، بلکہِ نَم چھِ پرٛٮ۪تھ ہفتہٕ پٮ۪وان کاسٕنۍ۔ اسلم چھِ کُنہِ کُنہِ دۄہ ڈیش ڈیش تہِ کران۔ کیٛاہ چھِ کران؟ سُہ چھِ کران، مطلب، کُنہِ کُنہِ پوٚر اَسہِ سبقَس منٛز، سُہ چھِ کران کُنہِ کُنہِ دۄہ مِسواک تہِ۔ اسلم چھِ ڈیش ڈیش نِندرِ وۄتھان۔ دَپان، اسلم کر چھِ نِندرِ وۄتھان؟ سبقَس منٛز پوٚر نا اَسہِ، اسلم چھِ سُلہِ سُلہِ نِندرِ وۄتھان۔ پَتہٕ چھِ پٔرِو تہٕ لیکھِو، یِم چھِ پَرٕنۍ تہٕ لیکھٕنۍ چھِ۔ بدن گژھِ صاف تھاوُن۔ صُبحَس گژھِ سُلہِ نِندرِ وۄتھُن۔ دَنٛد گژھن بُرشہِ سۭتۍ صاف کَرٕنۍ۔ پَتہٕ چھِ اَتھٕ بُتھ گژھِ چھَلُن۔ پَتہٕ چھِ دۄہَے گژھِ سرٛان کَرُن۔ پَتہٕ چھِ مَستَس گژھِ تیٖل مَتھُن۔ پَتہٕ چھِ پرٛٮ۪تھ ہفتہٕ گژھن نَم کاسٕنۍ۔ پَتہٕ چھِ مِثال وٕچھِتھ بَنٲوِو نٔے لفظ۔ یِمو سۭتۍ چھِ بَناوٕنۍ اَسہِ نٔے لفظ۔ مےٚ چھِ تھٲومٕتۍ یَتھ پٮ۪ٹھ بَنٲیِتھ مِثال، وارٕ کار، وارٕ کار۔ یِتھَے کٔنۍ چھِ زارٕ پار۔ یِتھَے کٔنۍ چھِ زورٕ زار۔ پَتہٕ چھِ وار وار۔ یِم ٲسۍ اَتھ کینٛہہ سوال گوٚبریو، یِم مےٚ یَتھ سبقَس منٛز ٲسۍ پٔرۍ۔ یِم لیکھۍ مےٚ وۄنۍ یَتھٕے پٮ۪ٹھ۔ مےٚ دوٚپ، تُہۍ ہیٚکِو یِم پٔرِتھ یا بیٚیہِ ہیٚکِو تُہۍ پَتہٕ تُہۍ یِم لیکھِتھ۔ یِم چھِ کینٛہہ سوال اَتھ منٛز کٲشرِ کِتابہِ ہٕنٛز اَتھ لیسنہِ منٛز سانہِ بدنٕچ صفٲیی۔ وۄنۍ لیکھِو تُہۍ اَمہِ پَتہٕ یِم سوال پانَے۔ اَتھ ٲسۍ ییٖتیٛاہ ہَنا سوال، یِم کَرنٲے مےٚ۔ تہٕ آز خٲطرٕ گوٚو یُتُے تہٕ السلام علیکم بَچو۔